السلام علیکم۔ وعلیکم السلام۔ کھوٗپرٕ چھا؟ کھوٗپرٕ دِتو اَتہِ۔ اوٚدُر حظ، ہو، کُس کھوٗپرٕ چھُ؟ اوٚدُر کھوٗپرٕ دِتو، زٕ بال حظ ضوٚرَتھ۔ وَلہٕ بہٕ دِمو کٔرِتھ 5 مِنَٹ بعد، کینٛہہ چھُنہٕ پَرواے۔ ہے، مےٚ دِ سا گۄڈٕ کھوٗپرٕ۔ ہے، بہٕ دِمہٕ، بہٕ دِمہٕ۔ نیر حظ، 5 مِنَٹ بعد ییٖزِ۔ ییٚمِس چھُم دیُن کھوٗپرٕ گۄڈٕ، 1 مِنَٹ رُکِو تُہۍ، بہٕ دِمَس۔ کھوٗپرٕ دِتو اَتہِ، زٕ بال حظ ضوٚرَتھ۔ دَپیٛامو اوٚدُر چھُوا نیُن کِنہٕ ہوٚکھ؟ اوٚدُر، اوٚدُر۔ ٹھٔہرِو حظ، بہٕ دِمہٕ نظرا۔ اَتہِ اوس ہے کھوٗپرٕ اوس۔ ٹھٔہرِو حظ، ییٚتہِ چھُ مےٚ بوے آسان نا، أمِس کَرٕ بہٕ فون، بہٕ دَپَس کاژ تٮ۪مبَر کٕنِس خبر کَتٮ۪ن تھووُن۔ 1 سیکنڈ رُکِو تُہۍ۔ تۄہہِ کوٗتاہ اوسوٕ نیُن؟ زٕ بال۔ ہیلو، ہتا شَوو۔ ہتا ژٕ وَن تہٕ مےٚ، سُہ کھوٗپرَے اوسُتھ اوٚنمُت یَوٕ، ییٚتہِ اوسُس بہٕ سٲرسٕے ژھانڈان، خریٖدارا آیا، أمِس اوس کھوٗپرٕ دیُن، ژٕ کَتہِ تھوٚومُت سُہ کھوٗپرٕ؟ ژٕ کیٛازِ کُنُتھ سُہ؟ آے کاژ تٮ۪مبَر ژھٕننہِ، ژٕ کیٛازِ کُنُتھ سُہ؟ نو، مےٚ خریٖدار، أمِس دِمو وۄنۍ لال چٲنۍ۔ تُلہٕ بیٚہو، تُلہٕ۔ ییٚتہِ نا ٲسۍ بیٚہوان دُکانَس پٮ۪ٹھ۔